گامس منٛز چھُ خانٛدر آسان، کورِ چھُ آسان خانٛدر، یِمن چھُ آسان مہراز یِنہٕ وول، تتھ کیٛاہ انتظار کران؟ یِم آسان گرِ بِہِتھ تہٕ مہراز چھُ پٮ۪وان دروازٕ پٮ۪ٹھ وٲتِتھ۔ کیٛاہ؟ سُہ گوٚوا انتظار؟ اتہِ چھُ یِوان زوٗل کرنہٕ، اتہِ چھُ یِوان چوٗنہٕ چھکنہٕ، اتہِ چھُ یِوان ٹنل بناونہٕ۔ چھا؟ یہِ کٔمۍ سُنٛد انتظار چھُ؟ وازوان چھُ تیار آسان۔ ییٚلہِ یِم سٲری چیٖز تیار آسان، تیٚلہِ وَنہِ کانٛہہ، ژٕ ہسا اوسُکھ کٔمۍ سُنٛد انتظار کران؟ مہراز سُنٛد انتظار۔ وۄنۍ اگرے حکوٗمتِ عدلُک انتظار چھُ، عالمی حکوٗمتُک انتظار چھُ، سُہ کیُتھ گژھِ آسُن؟ تَتھ چھُنہ پنُن اکھ تناسب۔ تمہِ حکوٗمت خٲطرٕ چھُکھا ژٕ تیار؟ ییٚمہِ ساتہٕ سُہ یی، سُہ کرِ حکوٗمت۔ تمہِ حکوٗمت خٲطرٕ کیٛاہ چھُتھ کوٚرمُت؟ تٔمِس کِتھۍ منتظر چھِ ضروٗرت؟ تٔمِس کِتھۍ پرٛارن وٲلۍ چھِ ضروٗرت؟ تٔمِس چھا بیکار پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا کمزور پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا اَن پڑھ پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا بیکار پرٛارن وٲلۍ ضروٗرت؟ تٔمِس کِتھۍ پرٛارن وٲلۍ ضروٗرت؟ اکھ سوال کٔرِو پانس، تٔمِس کِتھۍ پرٛارن وٲلۍ ضروٗرت؟ یِم مصمم آسن، یِم توانا آسن، یِم قدرت مند آسن، یِم ناقابل شکست آسن، یِم پنُن زُو دِنہٕ خٲطرٕ تیار آسن، یِمو تہِ صلٲحیت پٲدٕ آسہِ کٔرمٕژ تاکہِ تِم بنن پگاہ تٔمۍ سٕنٛدِس حکوٗمتس کینٛہہ لۄکُٹ خٲدِم بنن۔ تمہِ خٲطرٕ چھُکھا تیار؟ تٔمِس چھِ تِم ضروٗرت یِم پاک تہٕ پٲکیٖزٕ آسن۔ تٔمِس چھِ تِم ضروٗرت یِم بُلند نظر آسن۔ تٔمِس چھِ تِم ضروٗرت یِم بُلند ارادٕ آسن۔ تٔمِس چھِ تِم ضروٗرت یِمن وسعت نظر آسہِ۔ تٔمِس چھِ تِم ضروٗرت یِم علم تہٕ عملٕکۍ پیکر آسن۔ تٔمِس چھَنہٕ بیکار جماعت ضروٗرت۔ بیکار جماعت کتھ لگہِ اِمامس؟ کتھ حض لگہِ؟ کُنہِ لگیا؟ مےٚ چھُنہٕ تگٲنی کینٛہہ۔ پگاہ ییٚمہِ ساتہٕ تٔمِس حکوٗمت آسہِ کرٕنۍ، بہٕ کتھ لگہٕ تتہِ؟ مےٚ نے دِنہٕ نہٕ بوٗٹھ پکناونہٕ خٲطرٕ تہِ کٲم کینٛہہ تتہِ۔ بوٗٹھ آسن مےٚ نیٚبرٕ کنہِ ترٛاوٕنۍ لبہِ سۭتۍ، بہٕ لگہٕ نہٕ تتھ۔ چاے آسہِ نا پکناوٕنۍ اورٕ یورٕ، بہٕ لگا تتھ؟ اِمام سٕنٛدِس کٲمس منٛز اگرے آسہٕ، لگا؟ نہ، لگی نہٕ تتھ۔